جایہِ ہمدان چھُ یِوان کتہِ پٮ۪ٹھ؟ ہمدان پٮ۪ٹھ، ختلان پٮ۪ٹھ۔ تتھ چھِ ونان کولاب۔ کیٛاہ چھِ ونان؟ اکھ گوٚو لولاب۔ اتھ کیٛاہ چھِ ونان؟ کولاب۔ کولاب پٮ۪ٹھ اوٚن تشریف تِمو یور۔ ختلان ہمدان پٮ۪ٹھ اوٚن یِمو تشریف۔ ییٚتہِ دِژ سا کٲنٛسہِ رۄپیہِ 10؟ تٔمۍ ہیٚچھنٲے سۄ ہن تہِ تورے۔ تُہۍ چھِو حض ییٚتہِ؟ اچھا، تٔمِس تہِ ما اوس نمدٕ ترٲیِتھ؟ کٔرِو یی، نہ کٔرِو یی۔ ما اوسُے؟ اچھا، تٔمِس ما زانہِ ہا ییٚتہِ کانٛہہ فون وون تہِ؟ اچھا، تٔمِس تہِ ما روٚن ستہِ سِنۍ کٲنٛسہِ بتہٕ؟ سانٮ۪ن مولوین چھُس بہٕ مٔنٛزۍ ونان، تو تُہۍ ٲسۍزیو خۄدایس کُن شُکر پران 1000 لٹہِ أکِس دۄہس۔ تِکیٛازِ تۄہہِ چھُو ساروی کھۄتہٕ زیادٕ عزت دیُتمُت پرور، چھُنہ دیُتمُت؟ وَلہٕ، تِمن اوس نہٕ یِمو کُنی چیٖز منٛز کٕہٕنۍ۔ اچھا ٹھیٖک، تِم آیے یور پایدل کِنہٕ جہازس منٛز؟ تَمہِ دۄہ اوس جہاز بناونٕے دوستو۔ گٲڑۍ تہِ ٲس بننَے ییٚمہِ دۄہ شاہ ہمدان چھُ یور آمُت، تَمہِ دۄہ ٲس نہٕ گٲڑۍ تہِ وٕنہِ کِہیٖنۍ۔ یِمن ہے گٔے 200 ؤری، بہٕ چھُس کران 750 ؤری پرٛٲنۍ کتھ۔ تَمہِ دۄہ ٲس نہٕ گٲڑۍ تہِ کِہیٖنۍ، یِم ٲسۍ پایدل پکان پیٖر پنچال کِنۍ۔ کپٲرۍ؟ أمِس ژاو أکِس جایہِ کوٚنٛڈ، چھٲرۍ کوٚنٛڈ کھۄرس۔ کٔمِس؟ شاہ ہمدان۔ مُریٖدن چھُنہ آسان، یہِ چھِ دگ پنٕنۍ پنٕنۍ پیٖر، پتہٕ ٲسۍتن سُہ کیُتھ تہِ تہٕ کیُتھ، یُتھ یُتھ آسہِ، مگر یہِ دگ چھِ آسان۔ أمِس تہِ کیٛاہ سا ؤژھ أمِس مُریٖدس، دوٚپنس، آے پیٖر صٲب، اگر پتھر بیٚہکھ پہرس کھنٛڈس، بہٕ کڑٕ ہا یہِ کوٚنٛڈ نٮ۪بر، پتہٕ کرو سفر بیٚیہِ۔ یہِ ووت واپس، دوٚپُن، میون کوٚنٛڈُے یوت آو یا اَتھِ۔ نبی صٲبُن دندانہِ مُبارک آوٕے نہ۔ کتیُک؟ جنگِ اُحدُک اَتھِ۔ اتھ سۭتۍ سۭتۍ ووٚننس نبی صٲبنہِ طائفُک سفر آوٕے نہ اَتھِ۔ تٔمۍ ہے ییٖژ مشقت تُجمٕژ، وۄنۍ کیٛاہ گژھِ مےٚ اَمہِ چھٲرۍ کنٛڈِ سۭتۍ؟ ییٚلہِ دوستو أمۍ ووٚننس، نہ حض، توتہِ حض کڑٕ ہا بہٕ نٮ۪بر۔ یہِ ووت واپس، دوٚپنس، بہٕ کیٛاہ جواب دِمہٕ پگاہ رسوٗلِ نازنیٖن علیہ السلامس، اگر اکھ نفر تہِ اتھ کوٚنٛڈ کڑان کڑان اسلام بغٲر آسہِ گُزریومُت کتہِ؟ کٔشیٖرِ منٛز۔ تِکیٛازِ بہٕ چھُس نہٕ پانہٕ یور آمُت کینٛہہ، بہٕ سوٗزُس یور حضرت رسوٗلِ کائنات صلی اللہ علیہ وسلم۔ ؤنِو وۄنۍ، اسہِ کۭژاہ آسہِ ہن از یونہِ نٲلۍ، اگر نہٕ تشریف انیاو شاہِ ہمدان رحمت اللہ علیہ۔ بہٕ اوسُس أتھۍ پران اکھ کلام، مےٚ آو بڑٕ مزٕ تتھ، کلبہٕ تراوے چانہِ آستانے، شاہِ ہمدان، شاہِ ہمدانے۔ اما کر ییٚلہِ بنکھ ژٕ میون مہمانے، شاہِ ہمدان، شاہِ ہمدان۔ بہٕ کرٕ عرض دوستو، أمۍ سُنٛد کوتاہ احسان چھُ یتھ کٔشیٖرِ اندر۔ بیٚیہِ کرٕ بہٕ، یہِ نہٕ ناراض گٔژھِتھ، یِم مولوی صٲب تہِ گژھن نہٕ ناراض کینٛہہ۔ کائنات کِس نبی پاک علیہ الصلوۃ والسلام ہٕنٛدِس مِشنس چھُ یور انن وولُے حضرت شاہ ہمدان رحمت اللہ علیہ۔ دوستو، تمہِ دۄہ ٲسۍ کٔشیٖرِ منٛز 38 مُسلمان بنیمٕتۍ۔ کٔژ؟ ییٚتہِ ییٚلہِ بلبل شاہ لنکر کشمیری رحمت اللہ علیہ چھُ دینِ اسلامٕچ بیگ دوگ ترٲومٕژ، تمہِ دۄہ ٲسۍ ییٚتہِ تِتی مُسلمان بنیمٕتۍ۔ تمہِ پتہٕ چھِ اتھ مُسلمانیتس ہُرٮ۪ر تہٕ پھٲلاونس منٛز پانہٕ محنت کٔرمٕژ حضرت شاہ ہمدان۔ اور پانس سۭتۍ آو نہٕ کُنُے زوٚن کینٛہہ، أمۍ أنۍ 707۔ تِموٕے منٛز چھُ اکھ حاجی محمد مراد رحمت اللہ علیہ۔ تِمو منٛز چھُ اکھ یہِ تہِ۔ 700 سادات أنۍ یِمو تشریف آور، یِم یور سپدے۔ مگر تِم 700 سادات ٲسۍ علمس سۭتۍ سۭتۍ، بیٚیہِ کُن چھِوا سٲری؟ دیندٲری سۭتۍ سۭتۍ کسب تہِ زانان۔ اتہِ اوتانۍ اوس کٔشیٖرِ ہُنٛد علاقہٕ واریاہ غُربتُک علاقہٕ۔ یہِ چھُ دوستو رنجیت سنگھُن دور۔ خبر تۄہہِ آسِوا ہسٹری پٔرمٕژ کِنہٕ نہ؟ یہِ چھُ رنجیت سنگھُن دور، خبر کرُک دور، ہری سنگھُن، کٔمِس تام سنگھُن، یہِ چھُ خبر کرُک دور۔ تِمنٕے ہٕنٛدٮ۪ن، تِمن سِکن ہٕنٛدٮ۪ن دورن منٛز اوس کٔشیٖرِ اندر واریاہ کمی، کمِچ؟ زیننٕچ۔ معٲشی حالت ٲس کمزور۔ حضرت شاہ ہمدان رحمت اللہ علیہن اوٚن نہٕ یور صرف وۄنۍ دیٖنٕے یوت کینٛہہ، یِمو اوٚن کار تہِ۔ تۄہہِ چھوا قٲلیٖن کٲم وٕچھمٕژ؟ کٔرمٕژ ونہٕ ہا بہٕ، مےٚ دوٚپ تمہِ سۭتۍ ما گژھِ مُشکل، تِکیٛازِ اَسہِ چھُ مولوی صٲبن تہِ پٮ۪وان زٮ۪و سنبھٲلِتھ پکناوٕنۍ۔ وٕچھمٕژ چھوا؟ وٕچھمٕژ۔ اگر وٕچھمٕژ چھو، سۄ چھَنہٕ ییٚتہِ بدل کٲنٛسہِ، یِمو سِکو پِکو بدل کٲنٛسہِ بُدھ وُدھ مذہبو دِژمٕژ کینٛہہ۔ سُہ چھُ اوٚنمُت یور کٔمۍ؟ شاہ ہمدان۔ شاہ ہمدان سٕے سۭتۍ اوس اکھ ہُنر مند، یُس زن قٲلیٖن کٲم اوس ہیٚچھناوان۔ أمی ہیٚچھنو بیٛاکھ، تٔمی ہیٚچھنو بیٛاکھ، تٔمی ہیٚچھنو بیٛاکھ۔ از چھِ سٲرسٕے علاقس منٛز قٲلیٖن کامہِ پٮ۪ٹھ۔ تمہِ دۄہ یۄس معاشی حالت، اکنامک سسٹم، سۄ چھُ بنومُت ییٚتہِ کٔمۍ؟ ؤنِوا تُہۍ تہِ بڑِ پہن، شاہ ہمدانن رحمت اللہ۔ اچھا، تۄہہِ ما بیٛاکھ کٲم وٕچھمٕژ، ییٚتہِ ما تِم سٕژنہِ وٕژنہِ تاران تِمن پلون؟ تتھ کیٛاہ ونان؟ سوزنہِ کٲم ہا؟ تتھ چھِ ونان شال بافی۔ اردو پٲٹھۍ چھِ تتھ لیکھان شال بافی۔ یہِ شال بافی کٲم تہِ چھِ کٔمۍ کرنٲومٕژ؟ شاہ ہمدان۔ ؤنِو بڑِ پہن۔ کٔژ آے؟ زٕ۔ تۄہہِ ما وٕچھمٕتۍ تُرکُچھانو تَمہِ تمہِ دۄہٕکۍ یِم ممبر باقٕے چیٖز بنٲوِتھ، یِم چھِنہٕ دوستو بدل کٲنٛسہِ بنٲومٕتۍ کینٛہہ۔ یہِ دین تہِ چھِ اَسہِ دِژمٕژ کٔمۍ؟ شاہ ہمدانن۔ بہٕ اگر ژوٗرِم کتھ کرٕ، تۄہہِ گژھن دِل خۄش۔ یُس تُہۍ یہِ ہاکھ واکھ چھِو نا وٕنکٮ۪ن وٕچھان، یہِ چھَنہٕ اَسہِ بدل کٲنٛسہِ ہٕنٛز دین کینٛہہ، یہِ سبزی وبزی۔ یہِ تہِ آو دوستو تورے اَسہِ ہیٚچھناوَن وول۔ اَوَے موٗجوٗب کرٕ بہٕ گُزٲرِش، اَسہِ ہے پنُن چھُ تہٕ اَسہِ کیٛاہ چھُ؟ اَسہِ چھُ صحن تہِ یِموٕے ولی کٲملو دیُتمُت۔ یُس وٕنکٮ۪ن تُہۍ زینان چھِو، کران چھِو، تجارت، باقٕے چیٖز، یہِ تہِ ہیٚچھنٲے ییٚتہِ کٔمۍ؟ نہ لولہٕ ؤنِو بڑِ پہن واللہ۔ گوٚو پیٖر گژھِ علمس سۭتۍ سۭتۍ ہُنر مند تہِ آسُن۔ یہِ گژھِ نہٕ صرف پھٔتلے یوت لیکھُن کینٛہہ۔ یہِ نہٕ تۄہہِ، نہ تُہۍ گٔژھِو اتھ پٮ۪ٹھ ناراض۔ اتھ پٮ۪ٹھ گژھِ، یہِ گژھِ نہٕ صرف آسُن أتھۍ گتہِ پٮ۪ٹھ بِہِتھ دوس تہٕ ولان یِوان ژٔنٛدٕروارِ دۄہ تہِ، برٛٮ۪سوارِ دۄہ تہِ، جمعہ دۄہ تہِ، بٹوارِ، صرف اکھے کٲمہ، ولہٕ دِ پھٔتلہٕ تہٕ لیکھان تہٕ پکان۔ نہ، یہِ گژھِ ہُنر مند تہِ آسُن۔ ییٚمِس نِش یُس یِیہِ، اکھ گژھِ تٔمِس دِل تہِ سنبھالُن۔ دِل سنبھالنس سۭتۍ سۭتۍ گژھِ پیٖر اِہنٛدِ معٲشی حالتُک ذمہٕ دار تہِ بنُن۔ توے موٗجوٗب کرٕ بہٕ گُزٲرِش پننٮ۪ن جوانن، یہِ پیٖر اوس امہِ آیُک، اکھ دِژٕن یتھ کٔشیٖرِ دیٖندٲری۔ تتھ دیٖندٲری سۭتۍ سۭتۍ کیٛاہ ہیٚچھنٲیِن؟ کسب۔ تتھ کسبس منٛز چھُ دوستو، میانیو بزرگو، تۄہہِ تہٕ مےٚ سارنٕے ییٚمہِ چیٖزٕچ زان تھاوٕنۍ کہِ أمۍ شاہ ہمدان رحمتہ اللہ علیہ یِم 700 سادات أنۍ، تِمو منٛز ٲسۍ أڑۍ قطب، أڑۍ ٲسۍ ولی، أڑۍ ٲسۍ ہُنرمند، أڑۍ ٲسۍ قٲلیٖن ہیٚچھناوَن وٲلۍ، أڑۍ ٲسۍ شال ہیٚچھناوَن وٲلۍ، أڑۍ ٲسۍ بدل بدل کار کرناوَن وٲلۍ۔ ییٚتہِ شاہ ہمدانن ووٚن، اگر یِم مُسلمان بنے، یُکنُے چھوا؟ ییٚلہِ یہِ مۄکلن، دیٖن چھا روزان؟ دو یا کٔرِو وۄنۍ یی، نتہٕ کٔرِو یی، اکھ کٔرِو۔ ییٚلہِ پونٛسہٕ مۄکلن، دیٖن چھا روزان؟ نو، زن چھُو تُہۍ تہِ اہل اللہ بِہِتھ برونٛہہ کنہِ۔ پونٛسہٕ معنی گوٚو، ییٚلہِ کرِ انسانس تھوڑا بہت دولتُک تھوڑا کمی گژھِ، یہِ چھُ پتہٕ اپُز تہِ۔ ییٚلہِ أمِس دُکاندار دپہِ، "نا، مےٚ دارٮ۪کھ 500"، دپان چھُس، "باخۄدا، اگر نہٕ تَمہِ دۄہ ترٛٲے مےٚ برٛٮ۪سوارِ دۄہ، ژےٚ ما چھُے یادٕے؟ ژےٚ کیٛاہ چھُنہٕ أمِس؟" نہ، یہِ ؤنِو بڑِ پہن، تۄہہِ چھُنہٕ سمجھ۔ یہِ کٔمۍ کرنو یہِ؟ یہِ چھُ کرناوان یِہوٚے۔ گوٚو شاہ ہمدانس ٲس نظر، اگر یِم مُسلمان بنے، یِمو ایمان اوٚن، یِمن اگر نہٕ کِہیٖنۍ روٗد پٔتۍ کِنۍ کار وار، یِم ژھٕنن، آوُ سمجھ شاید، یِم ژھٕنن ترٛٲیتھٕے، یِم روزن نہٕ مُکمل مُسلمان پتہٕ کینٛہہ۔ اوے موٗجوٗب کرنٲے شاہ ہمدانن کٲم تہِ سۭتۍ سۭتۍ۔ دوٚپنکھ، ایمان تہِ أنِو مگر کار تہِ۔ تۄہہِ چھُوا پتٕج وٕچھمٕژ؟ ہتو تۄہہِ کتہِ آسہِ وٕچھمٕژ؟ تُہۍ چھِو نٔے ماڈٲرٕن زمانس منٛز۔ برونٛٹھ ٲس پتٕج آسان، سۄ ٲس پٮ۪وان ہمیشہِ، تتھ کیٛاہ ونان یہِ گاسہٕ؟ رز چھِو ونان رز؟ ہتو گاسو رز چھِوا ونان؟ یِہوٚے گاسو رزِ سۭتۍ اوس پٮ۪وان مونُن۔ اگر سمجھو دوستو، بہٕ سمجھاوو۔ برونٛٹھ ٲس آسان پتٕج، یہِ پتٕج چھِ اَسہِ گرِ أنمٕژ، یہِ تہِ چھِ شاہ ہمدانن ہیٚچھنٲومٕژ۔ تۄہہِ چھُوا ہُہ وٕچھمُت، ہُہ یتھ منٛز بتہٕ نِوان ٲسۍ کھاہس پٮ۪ٹھ؟ مےٚ چھےٚ پَے تُہۍ کیٛاہ چھِو یورٕ تَتھ وَنان۔ ٹٹھُل۔ أسۍ چھِس وَنان ڈاکٕر، نَتہٕ چھِ وَنان پٔج، نَتہٕ چھِ وَنان کرٛنٛجُل۔ خبر تُہۍ کیٛاہ چھِوس وَنان وۄنۍ؟ یہِ چھا پَنٕنۍ اَسہِ؟ یہِ چھا پَنٕنۍ؟ یہِ چھِ شاہ ہمدان رحمت اللہ۔ اگر بہٕ کَتھ کَتھ کَرٕ نا دوستو، مےٚ گژھِ گھنٹہٕ أتھۍ سۭتۍ۔ گوٚو یِم سٲری کسب چھِ أسۍ کٔمۍ ہیٚچھنٲومٕتۍ؟ ساروی کھۄتہٕ بٔڑ کَتھ کَرٕ بہٕ۔ تُہۍ چھِو وَنان سا، تَتھ منٛز چھُ اَسہِ زیادٕ محبت گژھان کَتھ، یَتھ ہسا وَنٛدَس منٛز۔ آ، وٕچھ خۄش کیٛاہ گٔے۔ صحیح۔ کانٛگٕر تہِ چھَنہٕ اَسہِ پَنٕنۍ کینٛہہ۔ اگر تُہۍ تاریٖخ پٔرِو، کانٛگٕر تہِ چھِ اَسہِ پرٛٲنی۔ یُکنُے چھِوا سٲری؟ یِم سٲری، تَمہِ دۄہ ٲسۍ نہٕ اَتھ کانٛگٕر وَنان کینٛہہ، تَمہِ دۄہ ٲسۍ اَتھ کنٛگ وَنان۔ کیٛاہ ٲسۍ وَنان؟ تُہۍ پٔرِو تاریٖخَس منٛز چھُ لیکھِتھ کنٛگ۔ کنٛگ اوس اَنان شاہ ہمدان تہِ چھُ آمُت یور واریاہ لَٹہِ تَتھ، یَتھ منٛز سردی ہٕنٛدِس، کیٛازِ گۄڈٕنِکۍ ؤری ییٚلہِ آو، یہِ آو ڈایَن ؤرِیَن۔ کٔژَن ؤرِیَن؟ ڈایَن ؤرِیَن۔ تَمہِ دۄہ گوٚو یہِ یور تہٕ بیٚیہِ گوٚو لداخ۔ تَمہِ پَتہٕ ییٚلہِ یہِ بیٚیہِ آو، تَمہِ پَتہٕ گٔے یِم اوٗری۔ اَوَے موٗجوٗب کَرٕ بہٕ گُزٲرِش، شاہ ہمدان کٔژِ لَٹہِ چھُ یور آمُت؟ یہِ وَنان بیٚیہِ یِہوٚے یوت۔ تۄہہِ چھو نہٕ پَتہٕ یَتھ، تیٚلہِ کیٛاہ مُسلمان چھِو أسۍ؟ یہِ چھُ ترٛیٚیہِ لَٹہِ یور آمُت۔ کٔژِ لَٹہِ؟ گۄڈٕنِکہِ لَٹہِ بیوٗٹھ یہِ ڈایَن ؤرِیَن۔ تۄہہِ ما پَے یہِ کٔژ وُہٕرۍ آو یور؟ کِہیٖنۍ نہٕ۔ تۄہہِ ما چھو 60 وُہُر کانٛہہ؟ کٕہٕنۍ نہٕ۔ 60 ؤری ٲس أمِس عمر۔ کٔژ ؤری؟ 60 وُہُر عمرِ آو یہِ یور دیٖن پھٲلاونہِ۔ سٲنِس بُزرگن زن ونیکھ، 60 وُہرِس ژٕ کیازِ نہٕ پران؟ دپان، مےٚ کتہِ چھُ وۄنۍ اور وسان؟ ہتو یہِ 60 وُہُر آو یور ییٚلہِ أمۍ دیٖن پھٲلو۔ اچھا ؤنِو، ییٚمہِ ساتہٕ أمِس مُریٖدن أکۍ ووٚن، یِم گژھن نہٕ مولوی ناراض اتھ پٮ۪ٹھ کینٛہہ، یِم دِن معٲفی۔ بہٕ چھُس گۄڈٕ پانہٕ یِہوٚے جنٛدُک موٗل چھُنہ یہِ، پنٕنۍ پنٕنۍ چھِ کتھ واتان پانسٕے۔ اسہِ اگر دوستو کُنہِ جایہِ کینٛہہ کم پہم گژھِ، أسۍ چھِنہٕ پتہٕ کشمیٖر تور گژھنٕے، دَپان چھُس، اور گژھے نہٕ بہٕ چھٔتٕر کینٛہہ، تہٕ یِم نہٕ پونٛسَے دِوان۔ أسۍ چھِ أتھۍ پٮ۪ٹھٕے، تُہۍ چھِو حظ یہِ؟ أڑۍ چھِ وَنان، دَپان، تَتہِ نَے کٔرٕکھ کَتھٕے سیوٚد، نہ تورٕ نَے، تَتہِ نَے ناو برونٛٹھ کانٛہہ، نہ کٔر کٲنٛسہِ مۄنۍ اَتھَس، نہ کوٚرُکھ کینٛہہ۔ اَسہِ چھا کَم کینٛہہ نہٕ گژھان اَسہِ مَلَن تہِ؟ ییٚلہِ تُہۍ تہِ ناراض گٔژھِو، یِم دِن مےٚ معٲفی۔ شاہِ ہمدان چھُ یِوان کَتہِ پٮ۪ٹھ؟ ہمدان پٮ۪ٹھ، ختلان پٮ۪ٹھ۔ تَتھ چھِ وَنان کولاب۔ کیٛاہ چھِ وَنان؟ اَکھ گوٚو لولاب۔ اَتھ کیٛاہ چھِ وَنان؟ کولاب۔ کولاب پٮ۪ٹھ اوٚن تشریٖف تِمو یور۔ ختلان ہمدان پٮ۪ٹھ اوٚن یِمو تشریٖف۔ ییٚتہِ دِژا کٲنٛسہِ رۄپیہِ 10؟ تٔمۍ ہیٚچھنٲے سۄ ہن تہِ تورے۔ تُہۍ چھِو حظ یہِ؟ اچھا، تٔمِس تہِ ما اوس نمدٕ ترٛٲیِتھ؟ کٔرِو یی، نہ کٔرِو یی۔ ما اوسُے؟ اچھا، تٔمِس ما زانہِ ہا ییٚتہِ کانٛہہ فون وون تہِ؟ اچھا، تٔمِس تہِ ما روٚن ستہِ سِنۍ کٲنٛسہِ بتہٕ؟ سانٮ۪ن مولوین چھُس بہٕ مٔنٛزۍ وَنان، تو تُہۍ ٲسۍزیو خۄدایَس کُن شُکُر پَران اَتہِ ساسہِ لَٹہِ أکِس دۄہَس۔ تِکیٛازِ تۄہہِ چھُو ساروی کھۄتہٕ زیادٕ عزت دیُتمُت پَروَر، چھُنہ دیُتمُت وَلہ؟ تِمَن اوس نہٕ یِمو کُنی چیٖز منٛز کٕہٕنۍ۔ اچھا ٹھیٖک، تِم آیے یور پایدَل کِنہٕ جہازَس منٛز؟ تَمہِ دۄہ اوس جہاز بَناونٕے دوستو۔ گٲڑۍ تہِ ٲس بَننَے ییٚمہِ دۄہ شاہِ ہمدان چھُ یور آمُت، تَمہِ دۄہ ٲس نہٕ گٲڑۍ تہِ وٕنہِ کِہیٖنۍ۔ مےٚ وَنان گٔے 200 ؤری، بہٕ چھُس کَران 750 ؤری پرٛٲنۍ کَتھ۔ تَمہِ دۄہ ٲس نہٕ گٲڑۍ تہِ کِہیٖنۍ۔ یِم ٲسۍ پایدَل پَکان پیٖر پنچال کِنۍ۔ کَپٲرۍ؟ أمِس ژاو أکِس جایہِ کوٚنٛڈ، چھٲرۍ کوٚنٛڈ، کھۄرَس۔ کٔمِس؟ شاہِ ہمدان۔ مُریٖدَن چھُنہ آسان، یہِ چھِ دَگ پَنٕنۍ پَنٕنۍ پیٖر، پَتہٕ ٲسۍتَن سُہ کیُتھ تہِ تہٕ کیُتھ، یُتھ یُتھ آسہِ۔ مگر یہِ دَگ چھِ آسان۔ أمِس تہِ کیٛاہ سا ؤژھ أمِس مُریٖدَس، دوٚپنَس، "آے پیٖر صٲب، اگر پَتھر بیٚہَکھ پٔہرَس کھنٛڈَس، بہٕ کَڑٕ ہا یہِ کوٚنٛڈ نٮ۪بر، پَتہٕ کَرو سفر بیٚیہِ۔" یہِ ووٚتھ واپس، دوٚپُن، "میون کوٚنٛڈُے یوت آو یا اَتھِ۔" نبی صٲبُن دندانہِ مُبارک آوُے نہ۔ کَتیُک؟ جنگِ اُحدُک اَتھِ۔ اَتھ سۭتۍ سۭتۍ ووٚننَس نبی صٲبنہِ طائفُک سفر آوُے نہ اَتھِ۔ تٔمۍ ییٖژ مشقت تُجمٕژ، وۄنۍ کیٛاہ گژھِ مےٚ اَمہِ چھٲرۍ کَنٛڈِ سۭتۍ؟ ییٚلہِ دوستو أمۍ ووٚننَس، "نہ حظ، توتہِ حظ کَڑٕ ہا بہٕ نٮ۪بر۔" یہِ ووٚتھ واپس، دوٚپنَس، "بہٕ کیٛاہ جواب دِمہٕ پگاہ رسوٗلِ نازنیٖن علیہ السلامس، اگر اکھ نفر تہِ اتھ کوٚنٛڈ کڑان کڑان اسلام بغٲر آسہِ گُزریومُت کتہِ؟ کٔشیٖرِ منٛز۔ تِکیٛازِ بہٕ چھُس نہٕ پانہٕ یور آمُت کینٛہہ، بہٕ سوٗزُس یور حضرت رسوٗلِ کائنات صلی اللہ علیہ وسلم۔ توے کر بہٕ عرض دوستو، یِہنٛز محنت وسیا نکھ؟ بیٚیہِ نَے آو سمجھ۔ احسان چھا یِہُنٛد؟ نہ ؤنِو، ؤنِو لولہٕ وَلہٕ۔ احسان چھا؟ مِنت یِہٕنٛز چھا؟ دوٚپ، کلس چھُوا یی یوت کران کِنہٕ بۄن تہِ چھُ وسان؟ یہِ چھُ دِل مانُن دوستو، تِکیٛازِ نہ چھُ یور کانٛہہ نبی آمُت، نہ چھُ کٲنٛسہِ نبیَن کٔشیٖرِ دیٖنٕچ دعوت دِژمٕژ۔ ییٚتہِ ییٚمۍ دعوت دِژ دیٖنٕچ، سُہ چھُ آمُت اولیاہو منٛزٕے، ولیو منٛزٕے، قطبو منٛزٕے، ابدالو منٛزٕے۔ تِمو منٛز چھُ یتھ علاقس سوٗزمُت شاہ ہمدانن حاجی سید محمد مراد رحمت اللہ علیہ۔ یِمو تہِ چھِ پننہِ وقتہٕ ییٚتہِ عبادت کٔرمٕژ، ریاضت کٔرمٕژ، دیندٲری ہیٚچھنٲومٕتۍ لوٗکھ۔ توے کرہو بہٕ عرض، واللہ، اگر پوٗرٕ راتھ کیٛاہ پوٗرٕ عمر تہِ گُزارو أسۍ شبن منٛز، نکھٕ وسیا؟ نہ لولہٕ ؤنِو، وُنہِ آسیا اَسہِ؟ وُنہِ آسہِ ہا ٹیوٚک کٔرِتھ، یِم آسن مالہٕ نٲلۍ، اگر نہٕ یِمو یور تشریٖف انیو۔ ؤنِو وۄنۍ، وۄنۍ چھا یِہُنٛد اَسہِ احسان؟ اگر لولہٕ ؤنِو، بہٕ وَنہو تیٚلہِ وَلہ۔ احسان چھا؟ اگر احسان چھُ، تیٚلہِ پکناو بہٕ پنٕنۍ کتھ برونٛہہ پہن۔ بہٕ کرٕ پننٮ۪ن بُزرگن جوانن عرض، یِہنٛدِس احسانس اگر وۄنۍ ؤریس تہِ ہُشارٕے روزو۔ گۄڈٕ چھُنہٕ اَسہِ ییٚتہِ شب برات کانٛہہ مانان تہٕ أسۍ کیٛاہ مانو سید حاجی محمد مراد رحمت اللہ علیہ سُنٛد شب۔ اَسہِ چھِ شب براتس پٮ۪ٹھ تہِ مُفتی وۄتھان۔ تُہۍ چھِو حظ یہِ سٲری؟ اہن حظ، شبِ معراجس پٮ۪ٹھ تہِ دپان، یہِ تہِ چھُنہٕ کُنی۔ وۄنۍ کتہِ مانیو تُہۍ یہِ شب؟ مگر تِمن لُکن کرٕ بہٕ عرض، شبِ معراجی، شبِ براتٕچ کتھ گٔے بدل۔ ؤنِو، اگر نہٕ یہِ یور آیاو، أسۍ آسہٕ ہا تیٚلہِ وٕنکٮ۪ن مُسلمان؟ واللہ، یِہُنٛد احسان چھُنہ اَسہِ، میانیو جوانو، اتھ احسانس چھا احسان فراموشی کرٕنۍ؟ نہ لولہٕ ؤنِو، اَسہِ چھُنہ یِہنٛدِس احسانس واپس جواب تِتھے پٲٹھۍ دیُن؟ ییٚلہِ أسۍ راتس بیدار روزو، ییٚلہِ أسۍ أمۍ سُنٛد کلام بوزو کرو، یہِ تہِ آسہِ قبرِ منٛز خۄش گٔژھِتھ خۄدایس سانہِ خٲطرٕ دعا کران۔ دوستو، یِم میٲنۍ لولہٕ وٲلۍ، محبت وٲلۍ آے، یِمن حظ کٔرۍزٮ۪م از ہر کُنہِ عرضین دستخط۔ بہٕ کرٕ عرض، تۄہہِ تہِ آسہِ بوٗزمُت، کائناتُک رب ونان، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو، تقوی گزار بٔنِو۔ ایمان والیو، مےٚ چھُ زیادٕ وقت کینٛہہ، مختصر کرٕ بہٕ عرض، اگر تۄہہِ کتھ ترِ سمجھ۔ اے ایمان والیو، تقوی گزار بٔنِو۔ اہن حظ، ایمان تہِ اوٚن، تقوی تہِ تھوو۔ امہِ کھۄتہٕ چھا بیٚیہِ کینٛہہ ضروٗرت؟ ؤنِو۔ اچھا، تقواہس منٛز گٔے اعمال، نماز، روزٕ، زکوٰۃ، حج، تمام یِم تہِ عملہٕ چھِ، تِم تہِ کتھ منٛز چھِ؟ ایمان تہِ اوٚن۔ وۄنۍ ییٚلہِ یِم زٕ چیٖز آسن، رۄب چھُنہ رِکمنڈ کران یِمنٕے دۄن، اکھ گژھِ ایمان آسُن، بیٚیہِ گژھِ نہٕ اعمال آسٕنۍ۔ مگر رۄب ونان، دپان، نہ، نہ، کٔشیٖرِ اندر چھُنہ مےٚ پننٮ۪ن ؤلین ہُنٛد سایہِ تھوٚومُت۔ اہن حظ، تیٚلہِ دوٚپُن، وکونوا مع الصادقین۔ یہِ نہ صرف آسٮ۪کھ ایمان تہٕ تقوی یوت اورٕ یورٕ پکناوان، توٚتام وسی نہٕ نکھٕ، یوٚتام نہٕ یِمن پٔزیارٮ۪ن نِش آسٮ۪کھ گژھان۔ ؤنِو وۄنۍ، ایمان وٲلِس تہِ ووٚنُکھ یور گٔژھِ، عملہِ وٲلِس تہِ ووٚنُکھ یور۔ وۄنۍ ییٚمِس ایمان عمل مکمل آسہِ، تس چھا یُن کِنہٕ نہ؟ ما کٔرِو۔ مےٚ دَپے، تُہۍ مہ کٔرِو کَتھٕے، تُہۍ تھٲیِو سہن تہِ پانَس۔ سہن آو نہٕ مےٚ گۄڈَے سَمٕجھ۔ سُہ وٕچھ مےٚ اوترٕ ہوٚتھۍ مسجدِ منٛز۔ بہٕ کَرٕ نہٕ یورَے یوت، تُہۍ کٔرِو صرف یا کَلَس یی، نَتہٕ کٔرِو یی تہٕ مےٚ یی سَمٕجھ، اَوَے یہِ چھُ بۄن پَہَن وَسان۔ نَتہٕ چھِ مےٚ پَتہٕے کَتھ، کٔرِو نہٕ تُہۍ کِہیٖنۍ۔ سہن چھِ مےٚ پَتہٕے۔ اَوَے موٗجوٗب کَرٕ یہِ، یہِ آوا سَمٕجھ، یی کیٛازِ ووٚنُو؟ بہٕ کَرٕ دوٚیِم کَتھ۔ تُہۍ ییٚلہِ یی کٔرِو، بہٕ دۄہراو بیٚیہِ یِہوٚے۔ مےٚ دوٚپ، یہِ آو نہٕ سَمٕجھ کِہیٖنۍ۔ تَوَے موٗجوٗب گژھِ وۄنۍ مے سَمٕجھ یُن، اگر نہٕ تۄہہِ ییٖوٕ تہِ، مے گژھِ توتہِ یُن۔ نَتہٕ کٔرۍتَن نہ سارنٕے عقلِ سلیم عطا پروردگار۔ بہٕ کَرٕ دوستو عرض، تاجدارِ کائنات علیہ السلامن ہُنٛد رۄب وَنان، اگر ایمان تہِ اوٚنُکھ، تقوی گزار تہِ بنیاکھ، اَمہِ پتہٕ تہِ کیٛاہ چھُ وۄنۍ اَسہِ کَرُن؟ ؤلین ہُنٛد دربار گژھُن۔ مگر اَتہِ چھُنہٕ ؤلی لیکھِتھ۔ اَتہِ کُس لیکھِتھ؟ نہ، پٔزۍ یور۔ صدیقین۔ کٕم چھِ لیکھِتھ؟ صالحین۔ تیٚلہِ کٕم؟ ؤنِو۔ اَتہِ چھِ پٔزۍ یٲرۍ لیکھِتھ، مگر اَسہِ ما پَے پٔزۍ یور کُس چھُ؟ یہِ ما چھِ پَتہ؟ تَوَے چھُ اَسہِ قرآنٕے کَران آیتس بالتفسیر بالآیہ۔ اہن حظ، سۄ کیٛاہ گٔے؟ رۄب فرماوان، اہدنا الصراط المستقیم۔ آے خدایا، اَسہِ ہاو۔ تۄہہِ تہِ ووٚنوٕ ہاوٕے نہٕ۔ دَپ اعلیٰ حضرت وٲلۍ چھِو نہٕ تُہۍ کینٛہہ۔ تَتہِ چھُ لیکھِتھ، اَسہِ پَکناو۔ ہٲیِتھ چھُ اَسہِ عرض، اے سانہِ رۄبا، اَسہِ پَکناو سیٚزِ وَتہِ پٮ۪ٹھ۔ مگر سیٚز وَتھ چھا پَے؟ نہ، ما چھِ۔ یہِ کٕم وَتھ چھِ، یہِ کٕہٕنٛز وَتھ چھِ، ما چھِ پَتہ۔ مگر رۄب کران اَتھ سیٚزِ وَتہِ تہِ پانَے تفصیٖل، مُجمل نہٕ تھاوان کینٛہہ۔ دَپان چھِ، صراط الذین انعمت، ہے، یہِ چھے تِہنٛز وَتھ یِمن خۄداین انعام عطا کٔرتن، کٔرتن یتھ جماعتس۔ تۄہہِ چھُو نہٕ یِم انعام سمجھ یِونٕے؟ اگر نہٕ انعام آسہِ ہا، أسۍ آسہٕ ہا جمع؟ تُہنٛزٕ پیٖڑِ، تُہۍ تہِ، بہٕ تہِ، تمام مرن، اسہِ پتہٕ یِن بیٚیہِ، تمہِ پتہٕ یِن بیٚیہِ، تمہِ پتہٕ یِن بیٚیہِ، مگر یہِ انعام روزِ زِندٕ، روزِ کِنہٕ نہٕ؟ اوے کر بہٕ عرض جوانو، یہِ انعام یُس یِمن دیُتمُت چھُکھ، دپان چھُے رۄب، سیٚز وتھ گٔے تِہنٛز وتھ، یِمن ایمان، یِمن انعام عطا کٔرۍ پروردگارن۔ وۄنۍ چھا اسہِ سیٚز وتھ ژھانڈٕنۍ کِنہٕ سیٚدٮ۪ن ہٕنٛز وتھ؟ وۄنۍ ما چھُ کٲشُر سمجھ یِوان؟ وۄنۍ کیٛاہ ژھانڈٕنۍ؟ سیٚدٮ۪ن ہٕنٛز وتھ۔ تِکیٛازِ سیٚز وتھ چھِ دوستو اسہِ تِمنٕے ہٕنٛز، یِم اتھ سیٚزِ وتہِ پٮ۪ٹھ چھِ اسہِ برونٛہہ پٔکمٕتۍ۔ تِم کٕم گٔے؟ اسہِ چھِ وۄنۍ ژھانڈٕنۍ سیٚدٮ۪ن ہٕنٛز وتھ۔ اتٮ۪ن آوا سمجھ سیٚدۍ کٕم چھِ؟ ما آو؟ نہ کِہیٖنۍ نہٕ۔ اتہِ ییٚلہِ نہٕ ووٚنکھُے سیٚدۍ کٕم چھِ، یِمن سیٚدٮ۪ن متعلق اگر وۄنۍ کٔرِو تُہۍ تہِ معلوم، قرآن ونان، انعم اللہ من النبیین والصدیقین والشہداء والصالحین۔ There are four classes, four groups which interprets the bestows of Allah's saints. خدا ونان، دپان چھِ، یِم چھِ کٔژ جماعت؟ نہ، تُہۍ تہِ اگر لولہٕ ؤنِو، ژور جماعت۔ یِمن ژۄن جماعتن پٮ۪ٹھ رۄب پنٕنۍ انعامات چھُ عطا۔ دوستو، 2 منٹن اگر کتھ کٔرِو، بہٕ کرٕ اختتام پتہٕ۔ اگر مگر کتھ کٔرِو، یِتھ پٲٹھۍ بہٕ چھُس نہ کران، یوٚت گژھِ توٚت گژھِ۔ تۄہہِ ما آسِوٕ یہِ خوف، اگر أسۍ بدل کینٛہہ ونو، تہٕ یہِ تۄہہِ خۄش گژھِ، یوٚت گژھِ توٚت گژھِ، تہٕ مگر کتھ کٔرِو، امہِ سۭتۍ چھُ یاد روزان۔ کیٛاہ کوٚر مےٚ وۄنۍ عرض؟ رۄب ونان، یِم کٔژ چھِ وۄنۍ؟ یِمن مےٚ یِم انعام عطا کٔرۍ، بہٕ ونہٕ نا یورے، تۄہہِ چھُو دۄیہِ لٹہِ ونُن پتہٕ۔ یِمن انعام مےٚ کٔرۍ عطا، یِم کٔژ چھِ وۄنۍ؟ اہن حظ، کُس کُس؟ دوٚپُن، من النبیین، اکھ گٔے انبیاء۔ ؤنِو، اکھ گٔے؟ یتھ چھُ اکے دروازٕ، بہٕ بیٚہمہٕ پتہٕ أتی، پتہٕ بوزناوٕ بہٕ سارنٕے اکہِ اکہِ، سُے سُے ترٛاوہون گرٕ۔ یُس یُس بوزناوِ، یُس یُس نہٕ، سُہ تھاوون راتس شبس۔ پتہٕ آسہِ سُہ بوزان اصل پٲٹھۍ، آسہِ نا؟ کٔژ گٔے وۄنۍ؟ اکھ۔ دوٚیِم ووٚنُن، والصدیقین، بیٚیہِ گٔے پٔزۍ یٲرۍ، کٔژ آیہِ؟ ترٛیٚیِم ووٚنُن، والشہداء، بیٚیہِ گٔے شہیٖد، کٔژ آیہِ؟ یِمن کیٛاہ کٔرۍ رۄبن عطا؟ انعام۔ والصالحین، بیٚیہِ گٔے نیکوکار۔ کٔژ آیہِ؟ بہٕ کرٕ عرض، مےٚ چھُ اصل تۄہہِ یہِ ہیٚچھناوُن یہِ ولی کٲمل۔ اگر یِم ژور آیہِ دوستو، یِمنٕے چھِ ربن انعام عطا، یِمنٕے پتہٕ پتہٕ چھُ رب ونان تُہۍ۔ آ، وٕچھ، یہِ چھُنہ ونان تُہۍ تہِ ؤنِو۔ یِمنٕے پتہٕ پتہٕ چھُ رب اَسہِ کران رِکمنڈ، تُہۍ پٔکِو یِمنٕے۔ وتھ رٹ یِہنٛزٕے، یہِ کُنُے چھوا؟ رٹکھ کیازِ نہٕ؟ آسہِ یُس یژھان رٹٕنۍ وتھ، منظور سیٚزرٕچ پزرٕچ۔ آسہِ یُس یژھان رٹٕنۍ وتھ، منظور سیٚزرٕچ پزر۔ اما تٔمِس کیٛاہ کرُن؟ تیٚلہِ چھُس رٹُن دامان تس جانان نبیس۔ تیٚلہِ چھُس رٹُن دامان تس جان۔ اتھ چھُ اکھ شعر اتھ نعتس کوٗتاہ پسند چھُ مےٚ، خبر تۄہہِ ییٖوا سمجھ، بہٕ بوزناو۔ حسن و جمال تِہُنٛدُے، اتھ پٮ۪ٹھ بوزٕ بہٕ مگر پتہٕ سبحان اللہ۔ حسن و جمال تِہُنٛدُے، ییٚمہِ وُچھ وُچھان روٗدُے۔ یُس وُچھِ، سُہ کتہِ چھُ پتہٕ نظر ڈالان؟ ووٚنُن نا ابو ہریرس، دوٚپنس، یورٕ ٲسۍ یِوان کمٕے۔ حضرت، کیازِ؟ دوٚپنس، میون روے وُچھِتھ چھُ گژھان، یہِ ییٚلہِ کٲنٛسہِ ہُنٛد روے دۄہے دۄہے، دۄہے دۄہے وُچھو، تٔمۍ سُنٛد محبت چھُ۔ أتۍ أمِس بیٚنہِ دَپ، دوٚپُس، یَتھ ما لاگہِ یہِ مُشکہٕ تُج، یہِ کیٛاہ چھِ ییٚتہِ؟ دِس، دِس زیٖرَب۔ دوٚپُس، یَتھ ما لاگہِ مسجد کینٛہہ۔ مسجد ما لٲگِو کینٛہہ، نٮ۪برٕ کنہِ لٲگِو دیوارس۔ تُہۍ چھا مےٚ کُن؟ یِم چھِنہٕ ٹھیٖک آسان کینٛہہ۔ تُہۍ ہیٚکہِ اَمیُک ٹھیٖک ٲسِتھ، مگر یَتھ یہِ بَنان، سُہ چھُنہٕ صحیح۔ یہِ ٲسۍزیو نہٕ مسجد منٛز وسجد منٛز زالان کینٛہہ۔ یورٕ گژھِ اَنُن عرقِ گۄلابا چھوٚکھ سٲرسٕے، تَمہِ سۭتۍ چھُ یِوان مُشُک۔ بہٕ کَرٕ عرض پننٮ۪ن دوست، یہِ مےٚ کُن چھُوا؟ یُس دَپان چھُس ابو ہریرہ رضی اللہ حضرت، سُہ حض آسہِ بدل کٲنٛسہِ ہُنٛد روے، یُس اَکہِ دۄہ وُچھون تہٕ پَتہٕ گژھِ محبت، پَتہٕ گژھِ دوٚیہِ دۄہہِ، پَتہٕ گژھِ محبت کم۔ حضرت تیٚلہِ دوٚپُن، تُہُنٛد روے وُچھِتھ چھُ اِنسان وَنان، گرٕ گژھِ ہا نہٕ گژھنُے آسُن، صرف آسہٕ ہا تھلہِ تھلہِ رویس وُچھان۔ حسن و جمال تِہُنٛدُے، ییٚمہِ وُچھ وُچھان روٗدُے۔ اما کیازِ؟ شمس و قمر منٛدچھان تس جانان نبیس، شمس و قمر منٛدچھان تس جانان نبیس۔ اگر تُہۍ تہِ ؤنِو، وٕچھ کیٛاہ چھِ ونان، پزِ زُو کرُن قربان تس جانان نبیس۔ اما کٔمِس؟ مشتاق چھُ پان رحمان تس جانان نبیس۔ توے اوس بہٕ عرض کران، اگر تُہۍ بوٗزِو، گۄڈٕ کم گٔے؟ انبیاء۔ کم گٔے؟ دوٚیِم گٔے پٔزیٲرۍ، ترٛیٚیِم گٔے شہدا، ژوٗرِم گٔے دوستو نیکوکار۔ بہٕ کرٕ پننٮ۪ن بُزرگن جوانن عرض، اگر تۄہہِ سمجھ یی، سید حاجی محمد مراد چھا نبی؟ ؤنِو بڑِ، وٲلِو ژورن اکھ۔ تُہۍ نیٖرِوا نٮ۪بر، تُہۍ کٔرِو ہُمن زٕ حصہٕ، مرد تھٲیُکھ اکٮ۪ن، زنان مۄہنی تھٲیُکھ اکٮ۪ن۔ یُس یہِ زیُٹھ چھُ، زیُٹھ۔ یِمن دپ مۄہنین، ییٚمہِ اندٕ بِہِو، نتہٕ نیرٕ بہٕ پانے مایِک ہٮ۪تھ پتہٕ نٮ۪بر، یِمو منٛز بیٚہہِ نہٕ اکھ تہِ اتہِ۔ دپُس، زنان بِہِو اکہِ اندٕ، مۄہنی بِہِو وۄنۍ اکہِ اندٕ۔ اگر الگ الگ کٔرِو، گوٚو ٹھیٖک، اگر نہٕ، تیٚلہِ کھارٕ نہٕ بہٕ پانس گۄناہ کینٛہہ، مےٚ آسہِ ٹٕکھ لگٲومٕژ، تیٚلہِ بہٕ آسہٕ ووتمُت پانٛژن۔ اس لیے کرٕ بہٕ عرض، سۄے کٲم کٔرِو یۄس شرعن چھِ صحیح دوستو۔ تاجدارِ کامل، گۄڈٕ چھُنہٕ یِمن تہِ ووٚنمُت، یِمن مۄہنین کیٛاہ نٮ۪برٕ کَنہِ؟ ما چھُکھ وۄنۍ سزا؟ اوے وَنیٛامو ٲدی۔ ییٚلہِ تۄہہِ تٲرِ تھاوِ شامس، یِم چھِ دَپان، وَلہٕ تام کھٮ۪مو یِہوٚے۔ نبی کریم علیہ الصلوۃ والسلامن کیٛاہ چھُ وَنان رۄب، وَنان کٔژَن کٔرۍ انعام عطا؟ نہ چھُ سید محمد حاجی مراد رحمت اللہ علیہ نبی، ما چھُ؟ وٲلِو ژورن اکھ۔ ٹھیٖک۔ یہِ ما چھُ شہیٖد تہِ کینٛہہ؟ اَتہِ کٔژ روٗدۍ؟ اچھا، عرض کرٕ بہٕ۔ ؤنِو، پٔزیور چھا؟ اَتھ کُس کرِ نا؟ تِم تہِ چھِ وَنان، یِم چھِ پٔزیٲرۍ۔ پَتہٕ یِوان چھا یا؟ سُہ چھُ بیٛاکھ مسلہٕ، مگر پٔزیٲرۍ چھِ۔ پٔزیٲرۍ سۭتۍ سۭتۍ ؤنِو، نیکوکار چھا؟ اگر پٔزیور تہِ چھُ، اگر نیکوکار تہِ چھُ، تیٚلہِ کرٕ بہٕ پننٮ۪ن بُزرگن عرض۔ رب چھُنا اَسہِ پننیو بُزرگو جوانو پانہٕ ونان، اگر یِمن پتہٕ پتہٕ پٔکِو، کامیٲبی کرِ وعدہ پروردگار۔ سیٚدۍ چھِو یِمے، سیٚدٮ۪ن ہٕنٛز وتھ چھِ یِہے دوستو۔ وۄنۍ کرٕ بہٕ عرض، پٔزۍ یور چھا؟ اکہِ لٹہِ ؤنِو وۄنۍ اہن حظ۔ اگر نہٕ حاض تہِ ؤنِو نہٕ کِہیٖنۍ، مگر یہِ اقرار کٔرِو۔ پٔزۍ یور چھا؟ دوستو، تِم تہِ چھِ، ییٚتہِ تہِ آسہِ تِمو منٛز کانٛہہ تہٕ پتہٕ دَپہِ أمۍ پوٚر مے۔ نتہٕ اگر آسہِ تہِ تہٕ سیٚزر اگر کٲنٛسہِ گژھِ، سُہ تہِ گوٚو ٹھیٖکھٕے۔ سُہ چھُس بہٕ ییٚمہِ موٗجوٗب ونان، تِکیٛازِ تِمن تہِ یی سمجھ۔ تِم تہِ چھِ ونان، یہِ چھُ پٔزۍ یور، تِم تہِ چھِ ونان، یہِ چھُ نیکوکار۔ ونن نا، تِم چھِ مٔنٛزۍ مٔنٛزۍ ونان، دپان، علمدار سُنٛد شعر اکھ چھُ اَسہِ بڑٕ خۄش لگان۔ کُسُو؟ سُے ہوس تَے، سُے ہو آسی، سُے سُے کٔرزِ ہے حاضو، سُے ہا سٲری اندیش کاسی حاضو۔ دپان، یہِ اکھ شعر چھُ علمدار سُنٛد۔ مےٚ دوٚپ، چلو ٹھیٖک۔ ییٚلہِ مگر أسۍ ونو بۄن پہمتھ، اچھا، أمۍ سُنٛد چھا اکے شعر؟ بیٛاکھ تہِ چھِ یِم دپان، یہِ تہِ چھُس بہٕ مانان۔ کُس؟ ملا وُچھُم الا زٕلن، ہاکس دپان، یہِ چھُ کچھ۔ بس دپان، وُچھ، وُچھ، یہِ تہِ چھُ علمدار سُنٛد شعر۔ مگر دوستو، ییٚلہِ أسۍ یورٕ ونو، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یسٕنٛدِس دورس رحمت چھِ جٲری، کٲلۍ ییٚلہِ حق لگہِ۔ اگر اکہِ لٹہِ ؤنِو، کٲلۍ ییٚلہِ حق لگہِ، تٔسۍ کُن اُمیدوار۔ اَسہِ چھِ ییٚتہِ أڑۍ ونان، اعلیٰ حضرت مٲنِو نا کِنہٕ شیخ العالم؟ تُہۍ چھِو حظ یہِ؟ لُکھ دپان شیخ العالم۔ اہن، تُہۍ ییٚلہِ نہٕ اعلیٰ حضرت زٲنِو نہٕ، تُہۍ ؤنِو شیخ العالمٕے۔ مگر أمِس ٲسۍزیو تُہۍ مولوی صٲبس ونان، شیخ العالمس تہٕ اعلیٰ حضرتس چھا عقیدس منٛز؟ اگر فرق آسٮ۪س، أسۍ ترٛاوہوکھ الگ الگ۔ اگر یِکوَٹے ٲسۍ، تیٚلہِ چھا دۄنوَے مانُن کِنہٕ اَکَے؟ نہ، لولہٕ ؤنِو وَلہ۔ دوستو، یہِ چھُ بڈگامہِ کٮ۪ن یہِ زیادٕ پرابلم۔ اگر عقیدس منٛز شیخ العالم تہِ تیُتھُے اوس تہٕ اعلیٰ حضرت تہِ تیُتھُے اوس، وۄنۍ چھا دۄنوَے مانٕنۍ کِنہٕ اَکَے؟ نہ، میانہِ کَنہِ چھُ باخۄدا۔ اگر بہٕ غلط وَنہٕ، مےٚ ؤنِو، ژٕ چھُکھ غلط وَنان۔ نتہٕ ما پزِ مےٚ یہِ وَنُن، شاہِ ہمدان مٲنِہُن نا کِنہٕ اعلیٰ حضرت؟ ہتو، ییٚتہِ وَنن سٲری کٔشیٖرِ ہِنٛدۍ شاہِ ہمدان، تِکیٛازِ یِمو بِچاریو چھُنہٕ اعلیٰ حضرت سُنٛد بوٗزمُت۔ مگر شاہِ ہمدان یتھ عقیدس رٲچھ کٔرِتھ گوٚو، تٔتھۍ عقیدس کٔر رٲچھ حضرت امام اہلِ سنت امام احمد رضا خان فاضل بریلوی رحمت اللہ علیہ۔ اگر عقیدس منٛز فرق آسہِ، أسۍ ترٛاوہون، مگر ییٚلہِ عقیدٕ اکے آسہِ، تیٚلہِ چھُنہٕ اَسہِ ترٛاونٕچ ضروٗرت، تیٚلہِ چھِ رٹنٕچ ضروٗرت۔ بہٕ کرٕ عرض، تۄہہِ تہِ ترِ سمجھ دوستو۔ کیٛاہ ووٚنُے وۄنۍ أمۍ تہِ؟ دوٚپنَے، کٲلۍ ییٚلہِ حق لگہِ۔ یہِ چھا أمی یوت ووٚنمُت؟ نہ، نہ۔ یہِ چھُ ووٚنمُت امام اہل سنتن تہِ۔ یہِ کُنُے چھُوا؟ دوٚپُن، خوف نہ رکھ رضا ذرا، تو تو ہے عبدِ مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے۔ مہ بر غم ژٕ گلزار در روزِ محشر۔ یہِ نہ کھوٗژِو؟ اوا، یہِ ووٚن نہ پانہٕ علمدارن، تہِ ووٚن اعلیٰ حضرتن، تہِ ووٚن کٔشیٖرِ ہِنٛدۍ گُلزار خانن۔ دوٚپُن، مہ بر غم ژٕ گُلزار در روزِ محشر، کیٛازِ چھُ سونُے سہارا محمد، محمد۔ اوے ییٚلہِ یِمن اَسہِ ووٚن، نہ حظ، یہِ شعر چھُوا مانان؟ دَپان، أڑہن چھَس ٹھیٖک، پٲرۍ پٲرۍ لٔگۍ زِ ہے یسٕنٛدِس دورس۔ اَمہِ پتہٕ یِہن تُہۍ ونان چھِو، شاید چھُوس تۄہہِ یِہن رلٲومٕژ۔ یِہن پانس وایہِ، تِہن دپان، یہِ گٔے علمدار سٕنٛز۔ یِہن نہٕ وایہِ، دپان، یِہن چھنہٕ کینٛہہ۔ أسۍ ییٚلہِ بۄن پہن ؤتھۍ، أمۍ دیُت نا بیٛاکھ اہم عقیدٕ ؤنِتھ۔ دوٚپُن، محمد تہٕ ژور یار برحق ضروٗخ، یِمنٕے نِش اَندنَے دُنیہٕکۍ۔ تُہۍ چھِوا دُنیہٕکۍ وَنان کِنہٕ سٲری؟ بہٕ چھُس نہٕ دُنیہُک وَنان۔ اَتھ چھُ اَتٮ۪ن دُنیہُک لیکھِتھ، بہٕ چھُس دَپان سٲری ناو۔ ییٚتِکۍ تہِ تہٕ کَتِکۍ؟ تۄہہِ چھُنہٕ تیٚلہِ یہِ حدیث بوٗزمُتُے شفاعتُک، کُنہِ دۄہ ؤنۍزیو مےٚ، بہٕ بوزناوہو۔ تۄہہِ تہِ گژھن دِل مطمئن تَمہِ سۭتۍ۔ کائناتٕکۍ نبی رحمت علیہ الصلوۃ والسلامن ہٕنٛدۍ علمدارن ووٚن پانے وۄنۍ، دوٚپُن، محمد تہٕ ژور یار برحق گُزروٗکھ، یِمنٕے نِش اَندنَے سٲری نیاے۔ ییٚلہِ یہِ بیٚیہِ رژھا بۄن پہن ووت تہٕ تپھ کھسہِ، کھسہِ نا؟ کِہیٖنۍ آو۔ کھسہِ نو تپھ۔ أمۍ ووٚن نُندٕ ریٚش عرض کوٚر شاہِ ہمدانس، جنتس نیٖزیٛو پانس سۭتی۔ ؤنِو وۄنۍ پٔزۍ یور چھا؟ دٔپِو، ہُم تہِ چھِ یِمن پٔزۍ یٲرۍ، تِم تہِ چھِ یِمن نیکوکار مانان۔ مگر بہٕ کرٕ عرض، یُس وۄنۍ پٔزۍ یٲرِس پتہٕ پتہٕ پکہِ، خۄدا چھُسا رٲضۍ؟ یُس وۄنۍ نیکوکارس پتہٕ پکہِ، خۄدا چھُسا رٲضۍ؟ اوے چھِ تۄہہِ صوت الاولیاء جموں کشمیرٕکۍ یِم مبلغ ونان، یِم واعظ خوان ونان، یِم تربیت خوان ونان، ہو ہو، صوت الاولیاء چھو اوے تۄہہِ ؤلین سۭتۍ جوڑان، تِکیازِ اسہِ چھِ یِمن ہٕنٛز مِنت دوستو۔ تتھ مِنتس منٛز چھُ اکھ اہم چیٖز یہِ، رۄب ونان، یِمن ژورن مےٚ انعام عطا کٔرِنا۔ یِمن ؤلین ہُنٛد تعلق چھُ تِمن جماعتن منٛز، دۄن جماعتن سۭتۍ۔ پٔزۍ یور تہِ چھُنہ، گٔیوٕ گۄبٮ۪ر۔ نیکوکار تہِ چھُنہ، یُس پٔزۍ یور تہِ آسہِ، نیکوکار تہِ آسہِ، أمِس پتہٕ پتہٕ پکُن چھا ضایع؟ نہ لولہٕ ؤنِو، تتھ ووٚن مولانا رومن رحمت اللہ۔ اوا، ییٚلہِ مولانا رومس متعلق ونان، یِم چھِ دپان، ملہٕ وٕچھِتھ گژھِ پرُن۔ دپان، یِم چھِ ونان ملہٕ آسہِ۔ مےٚ نَے گوٚو سمجھٕے زانٛہہ، اَسہِ کیٛازِ ونان ملہٕ؟ کِنہٕ تۄہہِ چھُو آمُت زانٛہہ سمجھ؟ یہِ ملہٕ کیٛازِ ونان اَسہِ؟ اگر ملہٕ ونو ماز کھٮ۪نس پٮ۪ٹھ، تِم چھا أسی یوت کھٮ۪وان کِنہٕ سٲری؟ اَدٕ تیٚلہِ گژھن سٲری ملہٕ آسٕنۍ۔ تۄہہِ تہِ چھُو مےٚ باسان گۄبرٕے۔ تُہۍ چھِو نا ونان اورٕ؟ مےٚ وَنے اَکہِ دۄہ أکِس، تُہۍ کیٛازِ ونان اَسہِ شِکم پرست؟ چھِنا ونان؟ سٲنِس جماعتس چھُ اورٕ ونان۔ مےٚ دوٚپ بیٚیہِ یِمن، تُہۍ کتھ پٮ۪ٹھ آسہِ ونان؟ با خۄدا، با رسول چھُو، تُہۍ گٔژھِو۔ تُہۍ میٖنِو اَسہِ تہِ یتھ سٲرسٕے جسمس، پتہٕ میٖنِو تِہنٛدۍ نفر تہِ۔ تُہۍ تٔنِو سیوٚد سیوٚد شِکم پرست کم چھِ۔ اکہِ اکہِ گژھِ، کیٛاہ تام تتھ ونان سُہ پانی کا پانی، دودھ کا دودھ۔ اتہِ اَسہِ ونہِ نہٕ پتہٕ کٕہٕنۍ شِکم پرست۔ یِم کھٮ۪وان کُنی کُنی زٔنۍ اکھ اکھ ترٲمۍ، سانٮ۪ن ونان شِکم پرست۔ اگر کھٮ۪وان سٲری، تیٚلہِ چھا سٲری شِکم پرست کِنہٕ أسی یوت؟ تُہۍ تہِ گۄبیوٕ۔ اچھا، یہِ چھا کھٮ۪وان ماز سٲری؟ ترٛامٮ۪ن چھا سٲری بیٚہوان کِنہٕ أسی یوت؟ اَدٕ تیٚلہِ کیٛاہ گوٚو سانہِ؟ دٔپِو، شِکم پرستٕے گژھن نہٕ اَسہِ وَنٕنۍ کینٛہہ، یہِ چھِ تیٚلہِ سٲرٕے جماعت۔ تمام چھِ تیٚلہِ شِکم پرستٕے۔ دوٚیِم کیٛاہ سا چھُ اَسہِ بیٛاکھ ٹیگ دَپان، یِم گٔے قبر پرست۔ گۄڈٕ کیٛاہ وَنان؟ سُہ ژھُن مےٚ ؤنۍتھٕے، یِم تہِ چھِ تی، چھَنا؟ تَتھ کٔرۍزیو تُہۍ ہوے۔ فیٖتہ، فیٖتہ۔ وۄنۍ کِتھ پٲٹھۍ وَنہٕ بہٕ سُہ، سُہ گژھِ پَتہٕ، سُہ گژھِ سُہ آڑ ہیوٗ، سُہ ہَن ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ اَسہِ چھُ پٮ۪وان وٕچھتٕے وَنُن۔ تُہۍ لٲگۍزیو فیٖتہٕ یَتھ۔ پَتہٕ ییٚمِس ییٚمِس زیادٕ زیادٕ آسہِ، دٔپۍزیوس، ہے، یہِ جماعت گٔے یَتھ سۭتۍ۔ تۄہہِ تَرِوٕ سیوٚدُے سَمٕجھ دوستو۔ اَہَن، اگر تۄہہِ گردن وٕچھِو، سۄ چھِ آسان یہِ کہِ ییٚتٮ۪ن۔ اَہَن، پَتہٕ کَتھ پٮ۪ٹھ وَنن اَسہِ شِکم پرست؟ تَوَے موٗجوٗب کَرٕ بہٕ تۄہہِ تہِ عرض، بیٛاکھ ٹیگا چھُ اَسہِ سٲنِس جماعتَس، سُہ کیٛاہ گوٚو؟ یِمَن ییٚلہِ وَنان کیٛاہ چھِ دَپان، تُہۍ چھِو قبرَن کران سۭتۍ۔ تۄہہِ منٛز کُس کران؟ نہ، میانہِ کَنے باخۄدا چھُ، ژھٕنِو ؤنۍتھٕے۔ اگر کانٛہہ کران، سُہ سنبھالہون بِچور۔ نتہٕ اگر نہٕ کران چھُ کانٛہہ، تیٚلہِ گژھِ نہٕ سٲنِس جماعتس قبر پرست ونُن۔ نتہٕ گژھٮ۪س ونُن، فردوس قادریَن ووٚنُے، تمام اسلاف کرُکھ پنٕنۍ جمع۔ کٲنٛسہِ چھے نہٕ قبرِ پٮ۪ٹھ سجدٕ کرنس متعلق چانیو عٲلمو منٛز کتاب لیچھمٕژ، مگر بلاے دیُتمکھا پننِس امام اہل سنتس۔ أمۍ لیچھی الزبدۃ الزکیہ، سۄ کتاب یتھ پٮ۪ٹھ لیوٚکھُن قبرن پٮ۪ٹھ سجدٕ کرُن چھُ حرام۔ سٲنۍ امامن لیچھ، اَسہِ دپان قبر پرست، پننیو منٛز نہٕ کٲنٛسہِ لیچھمٕژٕے۔ اگر وۄنۍ کانٛہہ یی، سُہ کرِ سجدٕ، یہِ کوتاہ جماعتس؟ نہ، ؤنِو، ؤنِو بڑِ پہن۔ سُہ کوتاہ جماعتس؟ اگر کانٛہہ یی، سُہ کرِ قبرِ پٮ۪ٹھ سجدٕ، یہِ کوتاہ بریلوین؟ کٔرِو وۄنۍ اہن حظ یا نہ حظ؟ یہِ کوتاہ حنفین؟ یِمن چھُ یہِ پانس سۄ غلطی، سۄ ان پڑھگی، سۄ جہالت تٔمِس انسانس۔ تٔمِس پزِ امہِ کامہِ نِش رُکُن، چاہے سُہ خۄدا زٲنِتھ چھا کران یا خۄدا نہ زٲنِتھ چھا کران، تعظیٖم چھا کران یا عبادتُک سجدٕ کران۔ اگر عبادت زٲنِتھ سجدٕ ترٛووُن، تیٚلہِ ووٚن اعلیٰ حضرتن، یہِ چھُ شرک۔ یُکنُے چھوا؟ اگر دوستو یِتھ پٲٹھۍ سجدٕ ترٛووُن، دوٚپُن، یہِ چھُ واریاہ بوٚڑ عظیٖم ولی، تیٚلہِ ووٚنُس، أمۍ ژےٚ کٔرٕتھ حرام کٲم۔ دۄنوٕنی صوٗرتن منٛز چھا ناجٲیزی کِنہٕ نہ؟ توے موٗجوٗب کرٕ بہٕ عرض دوستو، وۄنۍ کرِ پانے کانٛہہ، یہِ کھسیا اَسہِ؟ وۄنۍ ما چھُ اَسہِ قبر پرست تہِ ناو؟ اگر اورٕ وۄنۍ تہِ کانٛہہ، اَمیُک معنی کیٛاہ گوٚو؟ بہٕ کرٕ گُزٲرِش پننٮ۪ن بُزرگن جوانن، کٔژن سۭتۍ چھُ وۄنۍ تعلق اَسہِ؟ اکھ چھُ یہِ پٔزۍ یور تہِ، بیٚیہِ چھُ نیکوکار تہِ۔ تِمنٕے متعلق کوٚر وۄنۍ پانے مولانا رومن عرض، تِکیٛازِ یِمے چھِنہ ونان، یہِ پیوٚو مےٚ یتھ پٮ۪ٹھ یاد، دپان ملہٕ وٕچھِتھ گژھِ پرُن، نتہٕ ملے وٕچھکھ تہٕ مولانا رومی۔ توے کرٕ بہٕ عرض دوستو، اگر سمجھی یوت یی، یہِ کتھ تھٲیزیو یاد۔ أمی ووٚن مولانا رومن علیہ الرحمہ، دوٚپُن، ہر کی خواہد ہمنشینی با خدا۔ ؤنِو وۄنۍ، أمۍ سُنٛد مٲنِوا وۄنۍ سٲری کِنہٕ نہ؟ کِہیٖنۍ نہ، گوٚو بیٚیہِ گۄبرے۔ یُکنُے وٕچھِو، یُکنُے۔ اگر تُہۍ ؤنِو وۄنۍ، أمۍ سُنٛد چھا مانُن سارنٕے کِنہٕ نہ؟ ہے، تِمو تہِ ووٚن نہ وۄنۍ، مولوی چھُ صرف کُس؟ تیٚلہِ چھُنہ أمۍ سُنٛد مانُن۔ دوٚپُن، ہر کی خواہد ہمنشینی با خدا۔ اگر ژٕ یژھان چھُکھ ژِترٕ، کیٛاہ چھِ یتھ ونان؟ ژِترٕ۔ ژِترٕ کیو اگر ژٕ یژھان چھُکھ پنُن پان خۄدا صٲبس نِش کینٛژس کالس بیہناوُن، اگر ژٕ یژھان چھُکھ خۄداے سٕنٛز صحبت حٲصِل کرٕنۍ، یُکنُے وٕچھ گوٚبرا، بوز یِہوٚے، اَمہِ منٛز کیٛاہ نیرِ ترٛٹھ اَتھ؟ اگر ژٕ یژھان چھُکھ پروردگار سٕنٛز صحبت حٲصِل کرٕنۍ، اگر ژٕ یژھان چھُکھ رۄبس نِش کینٛژس کالس بِہُن، یہِ چھُ مولانا روم ونان، او نشیند در حضور اولیاء۔ اتھ پٮ۪ٹھ بوزے بہٕ سبحان اللہ بڑِ۔ اگر یژھان چھُکھ بہٕ بیٚہما کینٛژس کالس خۄدایس نِش، تیٚلہِ کیٛاہ حض کر؟ دوٚپُن، تیٚلہِ ٲسۍ زِ ؤلین ہُنٛد دربار گژھان۔